وۄنۍ چھُ مےٚ تُہنٛدِس خدمتس منٛز اکھ سوال کہِ أسۍ چھِ وٕچھان کٔشیٖر منٛز چھِ واریاہ دیٖنی تنظیٖم کٲم کران، اصل کامہِ چھِ کران، مگر اکھ چیٖزا اکھ چھُ یِوان آز سوشل میٖڈیاہس پٮ۪ٹھ لبنہٕ، سُہ گوٚو یِم چھِ اکھ أکِس جوٚٹھۍ ترٛاوان، اکھ أکِس نالس تھپھ دِوان، بدستے گریبان یتھ أسۍ وَنو، تِتھ پٲٹھۍ چھِ یِم اکھ چھُ أکِس مُخالفت کران، بیاکھ چھُ بیٚکِس مُخالفت کران. تُہُنٛد پیغام کیاہ روزِ یِمن دیٖنی جمٲژن خٲطرٕ؟ محترم عرض سُنٛد بُنیٲدی چیٖز چھُ، اصل وجہ یُس چھُ، مُختلِف دیٖنی تنظیٖم چھِ الحمدُاللہ أسۍ وَنو جان کامٮ۪ن چھِ کران، ناکار گوٚو نہٕ کیٚنٛہہ، دیٖنی تنظیٖم گژھن آسنہِ، ییٖتیٛاہ ژٲنٛگۍ تیوٗتاہ آسہِ گاش، البتہٕ پالسی چھنہٕ واضح کیٚنٛہہ، یِم چھِ مسلک پرستی کران، پرٛٮ۪تھ کانٛہہ تنظیٖم چھُ سونٛچان میون مسلک گژھِ برونٛٹھ پکُن، یِہے چھِ اصل خٲمی. جمٲژ چھِ یژھان مسلک ہسا گژھِ آسُن اُدخُلوٗ فی سلمی کافہ، اہلیدی چھِ یژھان نسا رفادین گژھِ گژھُن، حنفی چھِ یژھان رفادین گژھِ نہٕ گژھُن، أتھۍ پٮ۪ٹھ چھِ لڑٲے، أتھۍ پٮ۪ٹھ ٲٹھ سا گژھن پرنہِ، وُہ گژھن پرنہِ، یِم نہٕ پرٕنۍ تِمن چھُنہٕ پرٛژھان کٕہٕنۍ، وجہ چھُ مسلک پرستی، یوٚتام نہٕ یہِ چیٖز وجہ چھُ فرقہٕ پرستی، یوٚتام نہٕ فرقہٕ پرستی مسلک پرستی ترک کرنہٕ پتہٕ اُدخُلوٗ فی سلمی کافہ، یُس خۄدا تعالیٰ ہیٚچھناوان قرآنِ مجیٖدس منٛز، مُکمل پٲٹھۍ گٔژھِو دیٖنس منٛز دٲخل، اگر یہِ چیٖز سارے تنظیٖم سمجھن، واتسمو بحبلاللہ جمیع، قرآنِ مجیٖد ہیٚچھناوان اِکوٹ رٔٹِو خۄداے سٕنٛز رَز، خۄداے سٕنٛز رَز گٔے قرآنِ مجیٖد، قرآنِ مجیٖد چھُنہٕ کُنہِ جایہِ مسلکٕچ تعلیٖم دِوان، قرآنِ مجیٖد چھُ تعلیٖم دِوان اُدخُلوٗ فی سلمی کافہ، اور یِہوے چھُ حل، وجہ چھُ فرقہٕ پرستی تہٕ وجہ چھُ مسلک پرستی، حل چھُس اُدخُلوٗ فی سلمی کافہ، حل چھُس واتسمو بحبلاللہ جمیع، حل وجہ تہِ ووٚن مےٚ تہٕ حال تہِ ووٚن مےٚ، یوٚتام أسۍ تربیت کران ٲسۍ ٲسۍ نہٕ کُنہِ مسلک، یوٚتام زن مولانا مودودی علیہ رحمہ ییٚمہِ جمٲژ اسلامٕچ بُنیاد چھِ ترٲومٕژ، تس پرٛژھو مسلکس مُتعلِق، تٔمۍ ووٚنُکھ سٲری مسلک چھِ درست جٲیز، کانٛہہ مسلک چھُنہٕ غلط، البتہٕ قرآنِ مجیٖدٕچ تعلیٖم ہسا چھِ اُدخُلوٗ فی سلمی کافہ، أسۍ گژھو مُکمل پٲٹھۍ دیٖنس منٛز دٲخل گژھٕنۍ، سون وۄتھُن، سون بِہُن، سون پکُن، سون کھیوٚن، سون چیوٚن، سٲنۍ تعلیٖم، سٲنۍ سیاست، سٲنۍ معیشت، سٲنۍ معاشرت، ہر کانٛہہ چیٖز گژھِ آسُن دیٖنہٕ مُطابِق، یوٚتام دیٖن کڑہون الگ، مذہب کڑہون الگ، سیاست کڑو الگ، توٚتام ہیٚکہِ نہٕ کانٛہہ انقلاب یِتھ، توٚتام ہیٚکہِ نہٕ بِگاڑ دوٗر گٔژھِتھ کیٚنٛہہ، دیٖن چھُ اکھ مُکمل ضابطہ حیات، یہِ گژھِ نہٕ تقسیٖم یُن کرنہٕ کیٚنٛہہ، ییٚلہِ تقسیٖم دیٖن گژھِ تَمیُک نٔتیٖجہٕ نیرِتھ تاریٖخ چھِ گواہ، تیٚلہِ چھِ گژھان بِگاڑ پٲدٕ، ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم مدیٖنہ پاکس منٛز اسلٲمی سٹیٹ چھِ قٲیِم کران، تَتہِ اوس نہٕ دیٖن الگ، تَتہِ اوس نہٕ مذہب الگ، تَتہِ ٲس نہٕ سیاست الگ کیٚنٛہہ، تَتہِ اوس رسول احمد صلی اللہ علیہ وسلم، تِم ٲسۍ مسجِد ہِنٛدۍ تہِ اِمام، تِم ٲسۍ فوجی سالار تہِ، تِم ٲسۍ جج تہِ، تِم ٲسۍ ہر کانٛہہ چیٖز، تِم ٲسۍ مُربی تہِ، تِم ٲسۍ معلم تہِ، تِم ٲسۍ نبی تہِ، تِم ٲسۍ ہر کُنہِ چیٖزٕچ رہبری کران، یِہوے طٔریٖقہٕ گژھِ مُسلمان ہُنٛد آسُن، یوٚتام جمٲژ اسلامیُک تعلُق چھُ، اَسہِ چھَنہٕ زانٛہہ کُنہِ مسلکس کُن دعوت دِژمٕژ، سون مسلک روٗد یِہوے اُدخُلوٗ فی سلمی کافہ، اور بیٚیہِ گژھِ گول آسُن خۄدا پرستی، دُنیا پرستی نہٕ کیٚنٛہہ، مسلک پرستی نہٕ کیٚنٛہہ، بیٚیہِ گژھِ نہٕ گول آسُن فرقہٕ پرستی، قوم پرستی، گول گژھِ آسُن انسان دوستی، بیٚیہِ گژھِ نہٕ آسٕنۍ دُنیا پرستی کیٚنٛہہ، گول گژھِ آسٕنۍ خۄدا پرستی، جمٲژ اسلامی ٲس یِمنٕے چیٖزن کُن دعوت دِوان، خۄدا پرستی، انسان دوستی، آخرت پسندی، اُدخُلوٗ فی سلمی کافہ، ربنا تقبل منا انک انت السمیع العلیم.